ہے، شۄنٛگمُت ہے برادر، ٹھیٖک چھُکھا برادر؟ آو یہِ صُبحن صُبحن خۄش کَتھ تُلنہِ۔ ٹھیٖک ہا چھُس۔ اچھا، یہِ وَن تَم، سکوٗل ہے گٔے یَلہٕ، ژٕ کیٛازِ چھُکھ نہٕ سکوٗل گژھان؟ ژےٚ چھُیا موٗزٕرۍ گژھنُک غرضہٕ؟ بہٕ حظ چھُس گژھان تو۔ کٔژمہِ چھُکھ پَران؟ بہٕ حظ پَران برابر۔ کینٛہہ تَتھ چھِنہٕ اَکھ، زٕ تہٕ ترٛےٚ آسان رَلاوُن، تِم کٔژ گٔے؟ ترٛیٚیِمہِ۔ آے، ترٛیٚیِمہِ برابر۔ ژےٚ کیٛازِ ووٚنُتھ مےٚ ٹَر؟ کیٛازِ؟ زَن چھَنہٕ مےٚ پَیی۔ نہ، مےٚ وُترٕ پنٛنیو أچھو وٕچھ چٲنۍ سرفٹِکیٹ ٲٹھمہِ۔ ٲٹھمہِ؟ اَوا۔ ییٚلہِ ژےٚ پَے چھے، تیٚلہِ کَتھ چھُکھ مےٚ مٮ۪نٛگ خۄش کَران؟ بہٕ ژھٕنَے دَب وٕنۍ۔ پاگل اِنسانا۔ اچھا، ژھٕن سٲرسٕے بَلاے۔ مےٚ وٕچھا یہِ، مےٚ بوٗزاو ایٚگزام چھُے ژےٚ، سُہ کَر چھُے؟ ایٚگزام ہا؟ اَوا۔ اَوا، یہِ کہِ وٕنۍ ژھٕنَے ژےٚ بہٕ دۄہ تالہِ تہٕ گژھٕ بہٕ ایٚگزام۔ وٕچھ، ووٚنُتھ بیٚیہِ ٹَر، کَس وَنَکھ ٹَر؟ کیٛاہ حظ یہِ؟ نہ، مےٚ وُترے کوٚر ڈیٹ شیٖٹ، اپریلَس منٛز دِیِو تُہۍ ایٚگزام۔ آ، ییٚلہِ ژےٚ پَے چھے، ژٕ کَتھ چھُکھ مےٚ مٮ۪نٛگہٕ دۄد تُلان؟ اچھا، یہِ بٔنٛگٕر ہٮ۪تھ کیٛاہ چھُکھ ییٚتھَس کران ژٕ؟ وۄنۍ وَنہٕ یا بہٕ؟ وَن۔ بہٕ چھُس یہِ بٔنٛگٕر ہٮ۪تھ ییٚتٮ۪ن یہِ کران ٲلوٕ۔ ٲلوٕ چھُکھ کڑان؟ اَوا۔ نہ، مےٚ کَنہِ یِوان بوزٕ، ژٕ کیٛازِ بَنان ٹَر؟ آ، ییٚلہِ ژےٚ پَے چھے، مےٚ کَتھ چھُکھ کَلہٕ دۄد تُلان؟ بہٕ ژھٕنَے دۄگ وٕنۍ۔ نیرا گژھ دفعہ، نیر، بہٕ گژھے گرٕ، نیر۔ گژھ دفعہ۔ ہے برادر، ژٕ کیٛازِ پریشان؟ ژٕ کیٛاہ وٕچھان یَتھ یارٕ کُج؟ ہے، کِہیٖنۍ ہسا، بہٕ ہسا چھُس خطرناک پریشان۔ بہٕ چھُس دَپان، یَتھ حظ کھسان فی ؤری لیٚدرِ ژیرٕ۔ اچھا۔ اَدٕ یِہُس چھَس ؤجہِ۔ ہے پاگل اِنسانا، یِم نہ چھَنہٕ ؤجہِ ژیرٕ۔ تیٚلہِ کیٛاہ چھِ؟ یہِ حظ چھِ پھٕلے، پھٕلے۔ آ، تُلے، آ، تُلے، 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 تُلے۔ کیٛاہ حظ چھُے تُلُن؟ تُلُن نا چھُم کیٛاہ، یہِ چھُنا تُلے اکھ؟ ہتو تُلے نا، پیٚیہِ کلس ترٛٹھ، پھٕلے، پھٕلے۔ آ، وہی، سیم ٹُو سیم۔ ہے پاگل اِنسان، نیر گژھ دفعہ ییٚتہِ۔ ہے، تیری بھینس کی ٹانگ۔ ہا، اورٕ آو نفر، أمِس پرٛژھو، یہِ کوٚت گژھِ؟ ہے، یپٲرۍ ہسا، یپٲرۍ، یپٲرۍ۔ وَن سا، ہے۔ ژٕ کوٚت درٛاکھ؟ بہٕ ہسا درٛاس ڈوٗنۍ چھاننہِ۔ ڈوٗنۍ چھاننہِ؟ ژٕ وَن تہٕ وٕنۍ ڈوٗنۍ تیارٕے گٔے، ژٕ کَتھ کُلِس چھانَکھ یِم ڈوٗنۍ؟ ژےٚ تیٚلہِ اوس یا أچھن تھوٚکمُت، پنجہِ ہٮ۪تھ کوٚت گژھ؟ کَنہِ وَہو ڈارَس۔ ہے، پاگل اِنسانس سیوٚد بَنے نا وَنُن۔ گژھ سا دفعہ ییٚتٮ۪ن۔ ہے، پاگل اِنسان۔ کیسے کیسے لوگ رہتے ہیں ادھر۔ آکا ہو۔ اہن، آ سا۔ ژےٚ کیٛازِ لوٚگُے یوٗت ٹایم؟ ہے، کیٛاہ پکان اوسُس وارٕ وارٕ، پریشان حظ چھُس زیادٕ۔ کیٛازِ، کیٛاہ دٔلیٖل؟ مےٚ وَن، بہٕ کَرٕ سولوٗشن ٹاسَس سۭتۍ۔ ہے، خٲریا کٔتُل ٹینشن، سُہ اوس پھساوُن ڈُنۍ کُلِس پٮ۪ٹھ، یہِ وَن تَم کِتھ پٲٹھۍ پھساوُن؟ بس سِمپل آیڈیا ہاو۔ کیٛاہ؟ دَپُن ڈُنۍ کُلِس چھُے ڈوٗنۍ۔ اَوا۔ ژٕ چھان بہٕ وَٹَے۔ ییٚلہِ سُہ ڈُنۍ کُلِس کھسہِ، أنٛدۍ أنٛدۍ تھاو نار زٲلِتھ، سُہ ہیٚکہِ نہٕ زٕہٕنۍ ؤسِتھ۔ سُہ زَن ووٚتھُے لنٛگ کِنۍ، پَتہٕ کیٛاہ کَرو؟ اَدٕ چٲنۍ کَتھ چھِ پوٚز، بیٛاکھ چیٖز کَرہوس۔ کیٛاہ؟ یَپٲرۍ ڈُنۍ کُلۍ لنٛگ چھِ، تَپٲرۍ تھاوو سٲرسٕے پٔٹ ہِش نار پھٔہلٲیِتھ، سُہ کَر وَسہِ؟ اچھا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ، یہِ ہا ووٚنُتھ ژےٚ ٹھیٖک مَشوَرٕ، وۄنۍ زَن کوٚرُکھ یہِ ژےٚ سۭتۍ، ژٕ کیٛاہ ہاو کَرٮ۪کھ؟ آ، مےٚ آ سِمپل۔ کیٛاہ؟ مےٚ چھُ موبایل آسان چَندَس، بہٕ بیٚہمہٕ لنٛگَس پٮ۪ٹھ ہیوٚر کُن گِنٛدٕ فرٛی فایر۔ وَن سا، وۄنۍ زَن کوٚر تٔمۍ تی، پَتہٕ کیٛاہ کَرٕ بہٕ؟ آ، کیٛاہ گوٚو ژےٚ؟ نیر گژھ دفعہ۔ ہے، نیر پاگلا، نیر، مےٚ کوٚر ٹایم، ژٕ گژھ دفعہ ییٚتہِ۔ پاگل اِنسان اوسُم۔